السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ 6 جوٗن تہٕ آز پَرو أسۍ سوشل ساینسٕچ بیٛاکھ اکھ کِتاب، جیوگرافی۔ تہٕ جیوگرافی ہُنٛد گۄڈٕنیُک اکھ یُس ٹاپِک چھُ اَسہِ یا لیسن، سُہ چھُ رِسورسز۔ گوٚبریو، تۄہہِ چھُو پَے زِ اَسہِ أنٛدۍ پٔکۍ، پانَس أنٛدۍ پٔکۍ چھِ أسۍ مُختٔلِف قٕسمٕکۍ چیٖز وٕچھان۔ مِثال، أسۍ چھِ پَلو وٕچھان، بانہٕ وٕچھان، مُختٔلِف قٕسمٕکۍ فُڈ گرینٕز وٕچھان، کنٛگو یُس أسۍ کَلَس کنٛگو والان چھِ، یِتھَے کٔنۍ چھِ أسۍ باقی کِتاب چھِ وٕچھان، قلم چھِ وٕچھان، یا کھٮ۪ن چٮ۪نٕکۍ باقی چیٖز چھِ وٕچھان۔ تہٕ پرٛٮ۪تھ أکِس چیٖزَس چھُ استعمال۔ تہٕ تَوَے چھِ أسۍ وَنان زِ تِم چھِ سانہِ خٲطرٕ واریاہ اِمپاٹنٹ تہٕ ضروٗری۔ تہٕ تِمَے گٔے رِسورسز۔ تیٚلہِ کیٛاہ گوٚو resource? Anything that can be used to satisfy a need is a resource. یعنی کہِ کانٛہہ تہِ اکھ چیٖز یُس أسۍ استعمال کران چھِ پنٕنۍ ضروٗرت پوٗرٕ کرنہٕ خٲطرٕ، تَتھ چھِ أسۍ وَنان رِسورس۔ تہٕ پانَس أنٛدۍ پٔکۍ ییٚلہِ أسۍ وٕچھان چھِ، أسۍ چھِ مُختٔلِف قٕسمٕکۍ رِسورسز وٕچھان۔ یِتھ کٔنۍ أسۍ وٕچھان چھِ، أسۍ چھِ آب یا واٹر، یُس أسۍ چٮ۪وان چھِ پنٕنۍ پیاس بُجاونہٕ خٲطرٕ، یِتھَے کٔنۍ بجلی، یُس أسۍ پنٕنٮ۪ن گرن اندر استعمال کران چھِ، آٹو رکشا، یتھ منٛز أسۍ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ گژھان چھِ، یا یِتھَے کٔنۍ ڈِفرنٹ ٹایپس آف ویہِکلز، مُختٔلِف قٕسمٕچ گاڑِ، یِمن منٛز أسۍ سفر کران چھِ۔ The text book, کُنہِ تہِ سبجیکٹٕچ ٹیکسٹ بُک یُس أسۍ استعمال کران چھِ پرنہٕ خٲطرٕ، یِم سٲری چیٖز گٔے رِسورسز۔ تہٕ یِتھَے کٔنٮ۪تھ تُہُنٛد باب صٲبَن اگر کانٛہہ ڈِش تُہٕنٛدِس گَرَس اندر بنوو، تہٕ سُہ چھِو تُہۍ استعمال کران، سُہ تہِ چھُ رِسورس۔ تہٕ یِتھَے کٔنٮ۪تھ فرٛٮ۪ش وِجِٹیبلٕز یِم أسۍ استعمال کران چھِ، تہٕ تِم تہِ چھِ رِسورس۔ گوٚو واٹر یعنی کہِ آب، بجلی، رکشا، سبزی، ٹیکسٹ بُک، یِمن چھِ اکھ چیٖز کامن، سُہ گوٚو یہِ زِ تِم چھِ تُہۍ سٲری تُہۍ استعمال کران یا أسۍ استعمال کران۔ گوٚو تِمن چھِ یوٗٹِلِٹی، کانٛہہ ویلیوٗ یا یوٗزِبِلٹی۔ یوٗٹِلِٹی یا یوٗزِبِلٹی گوٚو تہِ زِ یُس کُنہِ چیٖزس رِسورس بناوان چھِ۔ گوٚو تیٚلہِ تَرِ اَسہِ بیٛاکھ اکھ کَتھ ییٚتنَس فِکرِ زِ کانٛہہ تہِ اکھ چیٖز یَتھ یوٗٹِلِٹی آسہِ، یُس یوٗزِبٕل آسہِ، یَس یوٗزِبِلٹی آسہِ، سُہ گوٚو رِسورس۔ تہٕ تیٚلہِ کِتھ کٔنٮ۪تھ چھِ کانٛہہ چیٖز رِسورس بنان؟ گوٚو، کانٛہہ چیٖز چھِ رِسورس تیٚلی بنان، ییٚلہِ تَتھ کانٛہہ ویلیوٗ آسہِ۔ تہٕ اَمیُک استعمال یا اَمِچ یوٗٹِلِٹی چھِ اَتھ ویلیوٗ دِوان۔ پرٛٮ۪تھ أکِس رِسورسَس چھِ کانٛہہ نَتہٕ کانٛہہ ویلیوٗ آسان۔ ویلیوٗک مطلب گوٚو ؤرٕتھ۔ کینٛہَن چھِ آسان اِکنامِک ویلیوٗ، یعنی کہِ پونٛسہٕ لحاظ، کینٛہَن چھِنہٕ آسان کینٛہہ۔ فار ایگزامپل، أسۍ چھِ مُختٔلِف قٕسمٕکۍ میٹلز وٕچھان یا دھات وٕچھان، مِثالے سۄن چھِ وٕچھان أسۍ، چٲنٛدۍ چھِ وٕچھان یا ترٛام چھِ وٕچھان۔ تہٕ تِمن چھِ أسۍ وٕچھان، تِمن چھِ ویلیوٗ، اِکنامِک ویلیوٗ۔ گوٚو، اَمہِ علاوٕ چھِ أسۍ کُنہِ جایہِ ہٕنٛز لینڈسکیپ وٕچھان، سیٖنری، بیوٗٹی وٕچھان، تَتھ چھِنہٕ اِکنامِک ویلیوٗ کینٛہہ۔ مگر دۄشوَے چیٖز چھِ، ییٚمہِ سۭتۍ اِنسان سٕنٛز ضروٗرتہٕ پوٗرٕ سَپدان چھِ۔ گوٚو، یِم دۄشوَے چھِ تیٚلہِ رِسورسز۔ کینٛہہ رِسورسز چھِ بَنان وقتَس سۭتۍ سۭتۍ چھِ تِہُنٛد اِکنامِک ویلیوٗ بَنان یا اِکنامِکلی ویلیوٗبٕل تِم بَنان۔ مِثال، تُہٕنٛز نانۍ اوس کینٛہہ گَرَن اَندَر کانٛہہ دَوا بَناوان، تَتھ اوس نہٕ تَمہِ دۄہ اِکنامِک ویلیوٗ کِہیٖنۍ، مگر آز کل ییٚلہِ أسۍ وٕچھان چھِ، تَتھ چھِ اِکنامِک ویلیوٗ۔ گوٚو، چوٗنٛکہِ یِژ پھِرِ تِہٕنٛز دادی اما یِم چیٖز بناوان ٲسۍ، تِژ پھِرِ اوس نہٕ اَتھ اِکنامِک ویلیوٗ، مگر ییٚلہِ یِہوٚے میڈیکل فٔرم کٕنان چھِ یا پگاہ کٕنہِ، تِژ پھِرِ آسہِ اَتھ اِکنامِک ویلیوٗ تہٕ تِم بنن اِکنامِکلی ویلیوبل۔ گوٚبُر، زٕ چیٖز چھِ یِم کُنہِ تہِ چیٖزَس تبدیٖل چھِ کران رِسورسَس منٛز، سُہ گوٚو ٹایم تہٕ ٹیکنالوجی۔ وقت تہٕ بیٚیہِ ٹیکنالوجی چھِ ییٚمہِ سۭتۍ کانٛہہ تہِ چیٖز أسۍ تبدیٖل چھِ ہٮ۪کان کٔرِتھ رِسورسَس منٛز۔ تہٕ دۄشوَے چیٖز چھِ اِنسان سٕنٛدٮ۪ن ضروٗرتَن سۭتۍ جُڑِتھ۔ تہٕ اِنسان چھِ پانہٕ تہِ اَکھ اِمپاٹنٹ رِسورس۔ یہِ چھِ اِنسان سٕنٛدۍ آیڈیا تہٕ اِنسان سٕنٛز نالیج، اِنسان سٕنٛز اِنوٮ۪نشنٕز تہٕ ڈِسکوریٖز۔ یعنی کانٛہہ اِنوٮ۪نشن تہٕ ڈِسکور کرُن گوٚو، اِنوٮ۪نٹ کرُن گوٚو کانٛہہ چیٖز بناوُن، ڈِسکور کرُن گوٚو یُس آلریڈی چیٖز موٗجوٗد آسہِ، سُہ لوٗکن تام واتناوُن، ییٚمِچ نہٕ لوٗکن پَے ٲس ییٖتِس کالس کِہیٖنۍ۔ تہٕ اَمہِ سۭتۍ بنے واریاہ چیٖز رِسورسز۔ پرٛٮ۪تھ اکھ ڈِسکوری یا اِنوٮ۪نشن، ایجاد یا گوٚو گوٚبُر، بہٕ اوسُس وَنان، پرٛٮ۪تھ اکھ ڈِسکوری یا اِنوٮ۪نشن چھِ بیٚیہِ باقی چیٖزن ہُنٛد یا باقی رِسورسن برونٛٹھ کُنتھ انان۔ مثالے، ییٚلہِ آگٕچ دریافت سپدے، ییٚلہِ آگ ڈِسکور سپدیو، تہٕ تَمہِ پتہٕ ہیوٚچھ اِنسانن رَنُن پاکُن تہٕ۔ یِتھَے کٔنۍ ویٖلٕچ اِنوٮ۪نشن پتہٕ چھِو تُہۍ وٕچھان زِ ویٖلچہِ اِنوٮ۪نشن پتہٕ بنے مُختٔلِف موڈٕس ٹرانسپورٹٕکۍ، یعنی کہِ مُختٔلِف گاڑِ آیہِ وجوٗدَس منٛز۔ تہٕ ٹیکنالوجی سۭتۍ سپدے بجلی تہِ دٔستیاب یا بجلی تہِ گٔے جنریٹ۔ گوٚو فاسٹ فلوئنگ آب تہِ ہیوٚک اَسہِ، یعنی کہِ تیز پکوُن آب تہِ ہیوٚک اَسہِ رِسورسَس منٛز تبدیٖل کٔرِتھ۔ تہٕ مےٚ باسان ییٖژ ہن چھِ اَسہِ کٲفی أزکِس ٹاپِکَس منٛز، تہٕ بیٚیِس ٹاپِکَس منٛز پَرو أسۍ اِنشاء اللہ ٹایپٕس آف رِسورسز۔ السلام علیکم ورحمۃ اللہ۔